السلام علیکم آز بناو أسۍ خوبصوٗرت تہٕ مَزٕدار ڈونٹٕس دۄن مٲدٕ کَپَن بَناوو أسۍ 10-15 یِم ڈونٹٕس تہٕ یِم ڈونٹٕس چھِ لۄکٹٮ۪ن بَڑٮ۪ن سارنٕے پَسنٛد یِم ڈونٹٕس چھِ آسان بیکری والٮ۪ن نِش یا ڈِپاٹمٮ۪نٹَل سٹورَن منٛز تہِ کٕنٕنۍ تہٕ وۄمید چھِ زِ تۄہہِ تہِ یِیِو یِم پَسنٛد پٔکِو کَرو أسۍ جلدی جلدی شروٗع مےٚ نی لۄکٕٹ ہِش تٲو تہٕ اَتھ منٛز ترٛاو بہٕ یہِ خمبیٖر یَتھ زَن أسۍ انٛگریٖزۍ پٲٹھۍ ییٖسٹ چھِ وَنان یہِ چھِ آسان ہوٚکھ خمبیٖر یِم زَن کانٛدٕرۍ یِم ژۄچہِ بَناونَس منٛز چھِ استعمال کَران تہٕ یَتھ منٛز ترٛاو بہٕ یہِ اَکھ چَمچہٕ یہِ ییٖسٹ یہِ چھُ ڈرٛاے ییٖسٹ یَتھ ترٛاو بہٕ لۄکٹی کھنٛڈٕ چَمچہٕ زٕ تہٕ بیٚیہِ چھِ مےٚ یہِ سۄکھٕ بُل کٔرِتھ تھوٚمُت دۄد کَپ اَکھ تہٕ یہِ تہِ ترٛوو مےٚ اَتھ اوٗرۍ تہٕ اَمہِ پَتہٕ رَلاوو أسۍ یہِ صحیح پٲٹھۍ یُس یہِ ڈرٛاے ییٖسٹ چھُ یہِ بَنیوٕ تۄہہِ کُنہِ تہِ پرٛوفیشنَل سٹورَن منٛز یا ڈِپاٹمٮ۪نٹَل سٹورَن منٛز تہٕ یہِ تھاوَن بہٕ گَرم جایہِ 10-15 مِنَٹ یوٗت کال یہِ زٮ۪تھ ہیوٗ یہِ تہٕ اَمہِ پَتہٕ نیوٗ مےٚ بیٛاکھ ہیوٗ بانہٕ اَتھ منٛز ترٛاو بہٕ یہِ مٲدٕ کَپ زٕ لۄکٹی لۄکٹی تہٕ بیٚیہِ ترٛاو بہٕ یَتھ یہِ نُنہٕ چَمچہٕ اوٚڑ اگرَے تُہۍ گَرِ کٕنکہٕ اوٹ چھُ تُہۍ ہیٚکِو سُہ تہِ استعمال کٔرِتھ مٲدٕ بَدلہٕ بیٚیہِ ترٛاو بہٕ یہِ بیکِنٛگ پاوڈَر اوٚڑ چَمچہٕ بیٚیہِ ترٛاووس یہِ بیکِنٛگ سوڈا اوٚڑ چَمچہٕ یعنی پھٕل تہٕ اَمہِ پَتہٕ رَلاوو أسۍ یہِ صحیح پٲٹھۍ اَصٕل پٲٹھۍ رٔلِتھ ترٛاو بہٕ یَتھ یہِ رِفاین تیٖل 2-4 چَمچہٕ اَمہِ سۭتۍ چھُ روزان پَتہٕ یہِ نَرٕم تہٕ بیٚیہِ ترٛاووس یہِ دۄد یَتھ اَسہِ ییٖسٹ ترٛایو یِم سٲری چیٖز ترٛٲیِتھ چھُ مےٚ وۄنۍ یَتھ مانٛڈ دیُن تہٕ اَتھ سۭتی رَلاوَن بہٕ یہِ تہٕ سۭتۍ سۭتۍ دِمہوس مانٛڈ تہِ یِتھ کٔنۍ أسۍ ژۄچَن باپَتھ چھِ اوٹ مَنڈان یِتھَے کٔنۍ مَنڈو اَسہِ اَتھ سۭتی مےٚ چھِ گَرِ ہمیشہِ شُرۍ تنٛگ کَران کہِ أسۍ کھٮ۪مو ڈونٹٕس تہٕ مگر اگرَے گَری أسۍ یِم ڈونٹٕس بَناوو اَکھ بَنان یِم سَستہٕ تہِ تہٕ بیٚیہِ آسَن یِم صاف تہِ ٲٹھ تھپ چھِ وۄنۍ تیار تہٕ یہِ تھوٚو مےٚ ییٚتہِ بانَس منٛزٕے پٮ۪ٹھ تھاو بہٕ اَتھ یہِ دٔج تہٕ تھاو بہٕ یہِ 10-15 مِنَٹ یِتھَے کٔنۍ 10-15 مِنَٹ گٔژھِتھ آسہِ یہِ نَرمیومُت تہٕ یہِ آسہِ گوٚمُت نَرم پھَم تہٕ بیٚیہِ دِمہوس تھوڑا سا مانٛڈ یۄس یہِ خمبیٖر ترٛٲو اَسہِ اَمہِ سۭتۍ چھُ یہِ ڈَبٕل تہِ گژھان تہٕ بیٚیہِ چھُ یہِ واریاہ نَرم گژھان یوٗتاہ یہِ نَرم گژھِ تہٕ تیوٗتاہ بَنَن اَسہِ ڈونٹٕس اَصٕل یۄس یہِ ٲٹھ تھپ چھِ اَتھ کٔر مےٚ زٕ حِصہٕ تہٕ مےٚ نیوٗ چَکلہٕ بیلَن تہٕ یَتھ چَکلَس پٮ۪ٹھ ترٛاو بہٕ گۄڈنٮ۪تھ یہِ اَکھ حِصہٕ تہٕ اَمہِ پَتہٕ لاگہٕ بہٕ ییٚمہِ بیلنہٕ سۭتۍ یہِ ژوٚٹ بَناوٕنۍ تہٕ یَتھ بَناو بہٕ زیٖٹھ ژوٚٹ موٚٹ موٚٹ گژھِ یہِ آسٕنۍ یِتھ کٔنۍ أسۍ پیٖزا بیس چھِ بَناوان بِلکُل تِتھَے کٔنۍ اگر تۄہہِ پیٖزا تہِ آسِوٕ بَناوُن بِلکُل چھِ یِہوٚے پیٖزا بیس تیار کَرُن تہٕ مگر أسۍ چھِنہٕ ییٚتٮ۪ن پیٖزا بَناوان کینٛہہ أسۍ چھِ بَناوان ییٚتٮ۪ن ڈونٹٕس تہٕ ییٚتٮ۪ن نی مےٚ یہِ لۄکٕٹ ہِش کَوٕلۍ تہٕ یہِ ترٛاوَن بہٕ یَتھ پٮ۪ٹھ پٮ۪ٹھ دِمَس دَب دَب تہٕ تُلَن تھوٚد اَتھ چھِ اَسہِ گول سٔرکٕل وۄنۍ بَناوٕنۍ اَتھ چھِ یِوان آن لاین یہِ ڈونٹ مولڈ تہِ تُہۍ ہیٚکِو سُہ تہِ أنِتھ مگر یہِ چھُس بہٕ ہاوان تۄہہِ ییٚتٮ۪ن سہل طٔریٖقہٕ یِم ڈونٹٕس بَناو تہٕ یَتھ بَنے اَسہِ ترٛےٚ یِم گول سٔرکٕل تہٕ وۄنۍ چھُ مےٚ یہِ لۄکُٹ ہیوٗ مولڈ وٕچھِو حظ اگر تُہۍ لۄکُٹ ڈَکھنہٕ تہِ چھُو تُہۍ ہیٚکِو سُہ تہِ استعمال کٔرِتھ تہٕ یَتھ ترٛاو بہٕ یہِ مَزٕ أسۍ کَرو یَتھ گول زَدٕ منٛزٕ باغ یِتھ کٔنۍ ڈونٹٕس چھِ آسان منٛزٕ باغ زَدٕ ہیوٗ وٕچھِو حظ ترٛےٚ ڈونٹٕس بَنے اَسہِ تُہۍ ہیٚکِو یِم ییٚمہِ کھۄتہٕ مٔٹۍ تہِ بَنٲیِتھ مگر مےٚ بَنٲے یِم زٲلی زٲلی تِکیٛازِ یِم چھِ بَنان پَتہٕ زیادٕ پَہَم اَصٕل بیٚیہِ چھِ یِم ہُنان تہِ پَتہٕ ییٚلہِ أسۍ تیٖلَس منٛز وٕنۍ یِم تَلو تہٕ یَتھ بَنے اَسہِ اَلہٕ پَلہٕ 10-15 یِم ڈونٹٕس تہٕ یِم تھٲے مےٚ یَتھ پَلیٹَس پٮ۪ٹھ سَجٲیِتھ تہٕ پٮ۪ٹھٕ تھاوہوس دٔج تھاوہَن 10-15 مِنٹَن بیٚیہِ یِتھَے کٔنۍ یَپٲرۍ تھوٚو مےٚ گیسَس پٮ۪ٹھ یہِ کَڑٲے اَتھ منٛز ترٛوو مےٚ یہِ رِفاین تیٖل ییٚتٮ۪ن چھُ اَسہِ رِفاین تیٖلٕے استعمال کَرُن تیٖل ییٚلہِ گَرم گژھِ تہٕ اَتھ منٛز ترٛاوو أسۍ یِم ڈونٹٕس تَلہٕ تھاوو أسۍ مگر گیس لوٚتُے لٔژِ پٮ۪ٹھ کَرہوکھ أسۍ یِم تیار گیس چھُنہٕ تَلہٕ فُل تھاوُن کینٛہہ نَتہٕ دَزَن یِم جلدی جلدی تہٕ بیٚیہِ آسَن یِم أنٛدرٕ ٲمی تہٕ یِم چھِ اَسہِ لٔژِ پٮ۪ٹھ یِم وۄزٕلۍ بَناوٕنۍ وٕچھِو حظ یِم گٔے ترٛوش ترٛوش وۄزٕلۍ تہٕ وۄنۍ کَڑہوکھ أسۍ یِم ییٚمہِ منٛز نٮ۪بَر یہِ تیٖل پھیانہوکھ تہٕ کَڑہوکھ أسۍ یِم پَلیٹَس پٮ۪ٹھ أڑۍ چھِ مےٚ تھٲیمٕتۍ بَنٲیِتھ تہٕ بیٚیہِ تہِ بَناوو وٕچھِو حظ تہٕ یَتھ منٛز ترٛاوو أسۍ بیٚیہِ یِم ڈونٹٕس تہٕ کَرہوکھ أسۍ یِم تہِ تیار یَتھ لۄکٹِس مِکسی جارَس منٛز اوس مےٚ تھوٚمُت کھنٛڈٕ پاوڈَر بَنٲیِتھ یہِ چھِ مےٚ کھنٛڈٕ چَمچہٕ 3 نِمٕتۍ اَتھ تھَیو مےٚ کھنٛڈٕ پاوڈَر بَنٲیِتھ یہِ ترٛوو مےٚ یَتھ چایہِ چھانہِ منٛز تہٕ پٮ۪ٹھٕ چھُس بہٕ چھَکان یِمَن ڈونٹَن یِہوٚے کھنٛڈٕ پاوڈَر تہٕ اَمہِ سۭتۍ چھِ یِم بَنان واریاہ خوٗبصوٗرت تہِ تہٕ بیٚیہِ میٖٹھ تہٕ مَزٕدار تہِ تہٕ بیٚیہِ یِم پانٛژھ یِم ڈونٹٕس چھِ یِمَن ترٛاو بہٕ پٮ۪ٹھٕ یہِ چاکلیٹ یہِ چھُ مےٚ گۄڈنٮ۪تھ یہِ چاکلیٹ کُمبلومُت تہٕ یہِ مَتھٕ بہٕ اَتھ پٮ۪ٹھ تہٕ أسۍ ہٮ۪کو چاکلیٹ ڈِپ کٔرِتھ تہِ یَتھ مٔتھِتھ تہٕ چاکلیٹ اوس مگر مےٚ کَمٕے موٗجوٗد
تہٕ یَتھ موٚتھ مےٚ وۄنۍ پٮ۪ٹھٕ تہٕ بیٚیہِ چھِ مےٚ یِم رینبو سپرِنٛکٕلز یِم زَن ڈونَٹَن پٮ۪ٹھ چھِ یِوان ترٛاونہٕ چھِ یِوان کیکَن منٛز تہِ استعمال کَرنہٕ یہِ تہِ بَنیوٕ تۄہہِ ڈِپاٹمٮ۪نٹَل سٹورَن منٛز یا پرٛوفیشنَل سٹورَن منٛز اگر نہٕ یہِ موٗجوٗد آسہِ تُہۍ ہیٚکِو اَمہِ بغٲر تہِ استعمال کٔرِتھ یہِ بَنے اَسہِ زٕ قٕسٕم تہٕ بیٚیہِ چھِ مےٚ یِم ماچھ تہِ ماچھ تہِ کَرٕ بہٕ ترٛٮ۪ن ڈونَٹَن استعمال تہٕ اَتھ پٮ۪ٹھ تہِ ترٛاو بہٕ پَتہٕ یِمَے رینبو سپرِنٛکٕل تہٕ یِم گژھن اَتھ لٲرِتھ وٕچھِو حظ کِتھ خوٗبصوٗرت بَنے یِم اَسہِ بَنے ترٛٮ۪ن قٕسمَن ہِنٛدۍ یِم ڈونَٹٕس ماچھ ڈونَٹٕس یِم کھَنٛڈٕ ڈونَٹ تہٕ بیٚیہِ چاکلیٹ ڈونَٹ تہٕ یَپٲرۍ نیوٗ مےٚ یہِ بوٚڑ ہیوٗ پَلیٹ زیوٗٹھ ہیوٗ تہٕ ییٚتہِ پٮ۪ٹھ تھاووکھ أسۍ یِم سَجٲیِتھ یِم ترٛٮ۪نوَے قٕسٕم یِم ڈونَٹٕس مےٚ ووٚن گۄڈنٮ۪تھ تہِ یِم بَنے اَسہِ 15 ڈونَٹٕس اگر أسۍ اَکھ ڈونَٹ اَنو بازرٕ یہِ چھِ یِوان 50 رۄپیَن تُہٕنٛدِس علاقَس منٛز کۭتِس چھِ یِوان سُہ ہیٚکِو تُہۍ کَمٮ۪نٛٹ سٮ۪کشَنَس منٛز لیٚکھِتھ مےٚ چھِ پانَس یِم ڈونَٹٕس واریاہ خۄش کَران مےٚ سۭتۍ چھِ محمد حبیٖل خان صٲب تہٕ یِم ڈونَٹٕس بَنٲے مےٚ أمۍسٕے خٲطرٕ تِکیٛازِ محمد حبیٖل خان صٲبَس چھِ یِم ڈونَٹٕس واریاہ پَسنٛد تۄہہِ کُس فٕلیوَر چھُو پَسنٛد ؤنِو سا چاکلیٹ چاکلیٹ تَلہٕ حظ تُلِو اَکھ بِسمہِ اللہ کٔرِتھ تہٕ کٔرِو ٹیسٹ وٕچھِو کیُتھ چھُ گوٚمُت بِسمہِ اللہ اَصٕل چھا مَزٕ صُبحَس دِمہو بہٕ تۄہہِ سکوٗل تہِ یہِ اوکے وۄمید چھِ زِ تۄہہِ تہِ آسنو یِم ڈونَٹٕس پَسنٛد آمٕتۍ تُہۍ تہِ بَنٲیزیو بیٚیہِ ٲسۍزیو وَنان اَسہِ کِتھ چھُ باسان تۄہہِ سانہِ ریسِپیٖز اِنشاء اللہ سَمکھو أسۍ بیٚیہِ جلدی تُہۍ تھٲیزیو پَنُن خیال بِہِو رۄبَس حوالہٕ